مزید وضاحت کرس اہل اللہ مزید یسنائی تو اولیائی کرام و بزرگانی دین یت کٹ فقاہی کرام مسل کر یسنائی تھا ایک مسل یسنائی اتھے کٹ کر یوں کشف کرامت سیت بزرگانی دین وقت مزید وضاحت علامہ عبدالوہب شعرانی علیہ رحمت چھو تھج پائک عالم دین تی تو ولی خدا تی تم یہ دشوار چیز اللہ تعالیٰ اکوٹے عطا کری تیز کتاب چھ الدر المنزود اردو اس مطلب ترجم گمت تم مجھے تحت واقعہ اکھ لکھمت بڑا اہم واقعہ خلاص کر بہت تنجو کر رہا تمو فرمو اکھ بزرگ گو قبرستان حکم چیل قبرستان گے چھو قبرستان والوں کریو سلام کیا کریو بے کریو سال سواب مگر سون مزاج اصل پنس قبرستان منچنا اچن اس پڑھو تم نیو دائی مغفرت باقی اگر قبرستان مز تہ پکو اس خیال یوان کی بلکہ اڑین لکن ہند مزاج اگر تم گاڑی مز آن پکان کن تہ گام کن قبرستان کن پی نظر تم تی سال ثواب کر کیا کرن قل واللہ احد پڑھو الحمد شریف پڑھو کیا قبرستان حق توے سلام تہ پیون کر علامہ عبدالوہاب شعرانی علیہ رحمت لیکن بزرگ سن واقعہ کہ بزرگ گو قبرستان تک کرن عیسیٰ علیہ ثواب چونکہ صاحب نظر اس کیا اس اشو اس نا صاحب نظر گو تمس آسن نظر مکھ حدیث پاکس مز اتقوا من فراست المومن فانه ينظر بنور اللہ ایمان ول سنس فراست کھوچو سوچن خدا سن نور سی کم سی سوچن خدا سن نمو چشمو سیت نوری خدا سوچ سوچن ین اس بوزن یون کہیں سوچ تی بوزن ین اس بوزو کہ بہرحال منکشف یل ات گو قبرستان ایم وچ ات لوک مختلف حالتن من اڑ وچن آہزری من عذابس من اڑ وچن خوشحال امو من وچ روح آ کر روح یہ وچن تلاوت کرن کیا کرن کتاب حوال دیت میں بوڑ ولی خدا بیان فرماو ام سید گس ان شاء اللہ سون ایمان مضبوط اتے یہ اس قدر پنی زندگی ہز کی زندگی گس نے تیرن پت گپنن پت اور گڑائی پت کٹائی پت کھاد تراونس پت یہ ضائع گسن تم چیز سے ضرورت اچھا انکار تت کم کر انکار آز تائ مگر مقصد زندگی چھ کی منکشف گوس ات بزرگ اخ تلاوت کرن کیا کرن یہ گو حیران ایم کور امس علیق سلیق علیق سلیق کن دمس حضرت تھی مشغول تلاوتس مز بہ اکس منٹس پانس کن متوجہ حضرت اگر اجازت آس فرموس اجازت مے فرمائی تو تھی کت تلاوت کریں تھی کت کچھ یہ بوزمت کہ مرت چھ عبادت کی یہ دارالعمل یہ عمل کریں سہ دارالجزا تک پہ تول رت آن کورمت تی آس برا کورمت تی تو کت تلاوت کر فرموس مش اجازت مش حضرت تہ کت اجازت فرموس میس دنیا مز ربس دعا مونمت اے پروردگار اگر مرن پتہ ثانس اجازت دکھ قرآن پاک تلاوت اگر دکھ ث تاز خدا مجھ پابندی کن چیز قدرت وول تیل دزی مت اجازت تیل دزی کیاز بہ اس قرآن پاک عاشق بہت تلاوت کران خوب تلاوت کران حافظ کلام اللہ تہ تلاوت اس کران توس قرآن پاک پانچ حق لکھت کتابن مز کچ عظمت محبت اطاعت تلاوت اشاعت یہ حدیث پاکس مز یت گھرس مز کہیں تلاوت کر باقی سارے کامی ہز رایا شوئی نصب رات یل واتن چھ قرآن پاک گھر والن کرن بد دعا قرآن پاک کرو گھر والن کرن نعوذ باللہ من ذالک بد دعا کرن گھر والن شکایت کرن پروردگارس کہ یمو گھر والے مز کرن ایک تہ میانی تلاوت کہ باقی سارے کام کریکھ امی حکم تو تلاوت تہ بیم فرمو رسول پاک صلی اللہ علیہ وسلم مے تمنا آرزو چھم میانس پریت کنس امت اس گو سورہ یاسین شریف زبانی یاد آس یہ کور تمو آرزو امیک نفع کیا میلے اس مرن پتہ چھ پتہ کہ یت مجھے جوان ہز تعداد زیادہ یت ڈگری کر تمو
تَتھ چھُس نہٕ اِنکار کیٚنٛہہ، سۄ چھِ ضروٗرت کیٛاہ، مگر اَتھ سۭتۍ کَرٕنۍ یِم نِیَت کہِ أسۍ تہِ گٔژھۍ پنٛنِس سیٖنَس منٛز بَرٕنۍ قۄرانہِ پاک سورہ یاسیٖن، کیٛازِ فرمُکھ یَتھ سیٖنَس منٛز قۄرانہِ پاک بہٕ کٕہٕنۍ یِژھ محفوٗظ آسہِ نہٕ کیٚنٛہہ، تَمہِ سیٖنٕچ مِثال چھِ وٲران گَرٕچ مِثال، وٲران گَر پاش تہِ پیوٚمُت، لَبہٕ تہِ پیمژٕ، تَتہِ سۄے کھٔژمٕژ، تَتہِ بَنٛگہِ کھٔژمٕژ، تَتہِ کٔنٛڈۍ کھٔتمٕتۍ، تَتہِ نوٗل، تَتہِ گَگر، کاو تہِ اَنان دِوان توٗرۍ موٚکُر دٲرِتھ، گٲنٛٹہٕ یِوان توٗرۍ دٲرِتھ، تَتہِ جِنات بِہِتھ، خانے خالیٖلا دیو مےٚ گیٖرد، یِہوٚے مِثال تَمِچ سیٖنٕچ، ؤری لٔگۍ تَن یاد کَرنَس کوتاہ کال، ماہِ رمضان چھُ یِنہٕ وول چھا کِنہٕ نہٕ، ماہِ رمضانَس منٛز کَرو ہٮ۪مت تِلاوت تہِ کَرو، بیٚیہِ کَرو اَکھ اَکھ آیے کٔرِم یاد، رٮ۪تَس گژھن 30 آیے کٔرِم یاد، کٔژ شروٗع کَرو ییٚتے پٮ۪ٹھ، گۄڈنیُک آیے کٔرِم بہٕ تہِ پٔرۍ تُہۍ تہِ پٔرِو، گۄڈٕ پَرٕ بہٕ پَتہٕ پٔرِو تُہۍ، یاسیٖن یہِ ہن گٔیے یاد، والقرآن الحکیم، بَس یہِ ہن کٔر اَسہِ شروٗع ییٚتھی، دَپان نیک کامہِ منٛز نَسا گژھِ نہٕ تٲخیٖر کَرٕنۍ، کوٚر شروٗع ییٚتھی، اگر زِندگی ٲس نہٕ سورُے کَرو یاد، اگر زِندگی ٲس نہٕ کِہیٖنۍ تیٚلہِ چھا پَتہ تیٚلہِ کیٛاہ گژھِ، اِنَّمَا الْأَعْمَالُ بِالنِّيَّاتِ، اللہ تعالیٰ دی تَتہِ برابر سورہ یاسیٖنُک اَجُر، مَلکَن وَنہِ أمِس چھُ سورہ یاسیٖن سورُے یاد، حالت یاد چھُنہٕ کوٚرمُت، سوال یہِ کَتہِ چھُ لیٚکھِتھ، یہِ فرمو رسول پاک صلی اللہ علیہ وسلم، یُس حٲج حجَس نیرِ احرام گُنٛڈُن، حجہِ برونٛٹھٕے گُزریو، حجہِ برونٛٹھٕے پیٲرُس گُزرے نہٕ 3-4 ساس اِکوَٹَے اِکوَٹَے، حج کوٚرُن نہٕ کِہیٖنۍ، فرمووُکھ ییٚلہِ قبرو منٛز لُکھ کھَسن، ایمان وٲلۍ آسن پَران لا الہ الا اللہ، لا الہ محمد رسول اللہ صلی اللہ علیہ وسلم، مگر یِمن حاجن حاج آسہِ روٗدمُت أڈلُکُے، تِم آسن پَران لبیک اللہُمہ لبیک، بیٚیہِ کیٛاہ دِتُکھ أمِس حاجس، فرض کرو پیٲرُس گُزرے تِم حٲج 2-3 ؤری گٔیہِ، قیامتس تانۍ ییٖتیٛاہ حج حٲج کَرن، پرٛٮ۪تھ ؤری تٔمِس حج لیکھنہٕ نامے عمالس، سُہ گُزریو مگر حج چھُس، کیٛازِ سُہ گُزریو احرامس منٛز، کَتھ منٛز گُزریو، فرمُک یُس قۄرانہِ پاک یاد آسہِ کَران، أڑٕے سِپار کٔرٕن، اَکٕے سِپار کٔرٕن، نِیَت ٲسٕس بہٕ کَرٕ سورُے، سُہ گُزریو، سُہ کیٛاہ فرمُکھ، یہِ وَتھِ حافظ کلام اللہن سۭتۍ، تہٕ ییٚمۍ سورہ یاسیٖن اَکٕے یاد کوٚر یاسیٖن، دوٚپُن بہٕ کَرٕ یاد، کوٗشِش کٔرٕن، پَتہٕ ہیوٚکُن نہٕ یاد کٔرِتھ کیٚنٛہہ، أمِس دِی برابر اجر اللہ تعالیٰ سورہ یاسیٖن شریٖف، فرمُکھ مےٚ چھُ تَمنا، اِسلیے چھُ قۄرانہِ پاک کیٛاہ حقوٗقو منٛز اَکھ حق کیٛاہ تِلاوت، تہٕ یہِ اوس عاشق تِلاوتُک یہِ بُزرگ، الحمدُاللہ، ییٚلہِ ہسا مےٚ اِنتِقال گوٚو، ییٚلہِ میون روح اوٚن کٔڑِتھ مَلٲیکو، بہٕ ییٚلہِ اوٚن حظ بال برزخس منٛز، کَتھ منٛز برزخُک تذکِر کَرٕ بہٕ وٕنۍ، مغفوٗر مرحوٗم مَلٲیکھٕے قۄرانہِ پاک ہٮ۪تھ کیٛاہ ہٮ۪تھ، دوٚپ حظ رَٹھ بُزرگا دعا چھُے قبوٗل گوٚمُت، دعا چھُے کَر حظ تِلاوت، لٲج مےٚ دِنۍ تِلاوت کَرٕنۍ، سیوٚدُے کَتھا چھِ، ییٚلہِ اِنسان گُزریو برزخس منٛز ووت، وۄنۍ گژھِ ہے باغس منٛز، وۄنۍ گژھِ ہے دُکانَس پٮ۪ٹھ، نہ چھُس اہلیالٕے کُن پان، بیٚیہِ چھُس نہٕ کِہیٖنۍ، اور جِسمٲنی تقاض تہِ مۄکلے سٲری، نہ یِیَس نِنٛدٕر، نہ یہِ نہ لَگٮ۪س بۄچھِ، نہ چھُس وضوٗ بَناوُن، کیٛازِ روحَس چھِنہٕ یِم چیٖز، روحَس تہٕ جِسمَس گوٚو جُدٲیی، دوٚپنَس وۄنۍ کوتاہ مۄکلووُتھ ژےٚ قۄرانہِ پاک تِلاوت کٔرِتھ، دوٚپنَس 70 ساس ختمہِ قۄران مۄکلٲیِم، کٔژ 70 ساس ختمہِ قۄران مۄکلٲیِم، اَرُ سُہ روٗح چھُس سُہ آسہِ پَران تیز تیز، بیٚیہِ یوٗت کال گوٚژھ گُزرے تیُتھ، نہ چھَس کٲمہ نہ چھَس کارا، 70 ساس، یُس یہِ بُزرگٕے زِندٕ چھُ أمِس ژوٚل جیمہِ منٛز نیٖرِتھ سُبحان اللہ، کیٛاہ أمِس گوٚو تعجُب، سُبحان اللہ 70 ساس قۄرانہِ پاک، ہُم بُزرگَن فرموُس یُس یہِ گُزریومُت چھُ، دوٚپنَس حضرات، دوٚپنَس کیٛاہ، دوٚپنَس یہِ سُبحان اللہ دِکھنا مےٚ، یہِ سُبحان اللہ دِکھنا، یہِ دِ مےٚ یہِ سُبحان اللہ، یٔمۍ ووٚنُس واپَس، دوٚپنَس ژٕ کیٛاہ دِکھ مےٚ، سُہ چھُکھ دَپان سُبحان اللہ دِ مےٚ، یُس أمۍ زِندٕ بُزرگَن پوٚر، یُس وٕنۍ گُزرنٕے چھُ تٔمۍ پوٚر سُبحان اللہ، ہُم بُزرگَن ووٚنُس، دوٚپنَس بہٕ دِمَے 70 ساس قۄرانہِ پاک اَتھ بدل، ژٕ دِمَے سُبحان اللہ، بہٕ دِمَے 70 ساس قۄرانہِ پاک دِمَے اَمہِ بدل،
تٔمِس نہ حظ اَتھ نِش چھُنہٕ پانہٕ ؤنۍ کانٛہہ جوڑٕے. سُبحان اللہ اَتھ لوٚگ اَکھ سیٚکَنٛڈ، 70,000 قۄرانہِ پاک، ژٕ کیٛازِ چھُکھ مےٚ منٛگان سُبحان اللہ دِ مےٚ، سُبحان اللہ دِ، دَپان چھُ 70,000 دِمٕے ژےٚ. تٔمۍ فرمووُس ژےٚ پوٚرُتھ سُبحان اللہ، کیٛاہ نامے اعمالَس آوُے ثواب لیٚکھنہٕ، قبرِستان آو بٔرِتھ نوٗرِ سۭتۍ. یہِ چھُ حدیٖث پاکَس منٛز، سُبحان اللہ تَملو نِصف المیزان، ییٚلہِ اِنسان سُبحان اللہ پَران فرمو رسول پاک صلی اللہ علیہ وسلم، یَتھ ترٛکرِ منٛز أمِس اعمال یِن تولنہٕ نٮ۪صف آیہِ بٔرِتھ، کیٛاہ والحمدُاللہ تَملو، ییٚلہِ الحمدُاللہ سۭتۍ رَلونَس تہٕ وۄنۍ آسہِ پوٗرٕ بٔرِتھ. واللہ اکبر تَملو ما بین السماءِ والأرض، یوٗتاہ مٔنزِل زٔمیٖن پٮ۪ٹھ آسمانَس تانۍ چھُ ییٖتِس آو نوٗر بٔرِتھ آم أنٛدِ اللہ اکبر پَرنہٕ سۭتۍ. سوال چھُ ییٚلہِ ترٛکٕر بٔرِتھ آیہِ تہٕ باقٕے عمل کوٚت گٔژھِتھ؟ ییٚلہِ اِنسان عمل کَران چھُ تہٕ نوٗر بَنان، کیٛاہ بَنان؟ تَمیُک بیان یی اِنشاء اللہ وٕنۍ. نوٗر چھُنہٕ جاے رَٹان کینٛہہ، نوٗر چھُنہٕ مثلاً یَتھ چھُنہٕ یِم 10 بَتہِ لٲگِتھ ییٚتٮ۪تھ، اگر 10 بَجے 50 لاگو پَتہٕ دوٚپُکھ اوٚڑ نوٗر چھُ کَڑُن دارِ کِنۍ نٮ۪بَر. بِجلی بٔتۍ رَٹہِ جاے، مگر گاش رَٹہِ نہٕ جاے، ہُرکَن گاش کوتاہ ہُرِ ہُتھ کِتھ کوتاہ. ییٚلہِ اعمالِ صالحہ اِنسان کَران چھُ تُہُنٛد نوٗر چھُ گژھان مُنتقل سیٖنَس منٛز، سُہ چھُنہٕ جاے تَتہِ رَٹان، سُہ کٔرۍتَن خبر کۭژاہ عملہٕ. دوٚپمَس ژےٚ پوٚرُت سُبحان اللہ ثواب لیٚکھوے نامے اعمالَس، مےٚ پٔرۍ 70,000 ختمہٕ قۄران ثواب چھُم نہٕ اَکھ تہِ، ثواب چھُم نہٕ اَکھ ثواب تہِ چھُم نہٕ کِہیٖنۍ نہٕ. دوٚپمَس کیٛازِ، تیٚلہِ کیٛاہ فٲیدٕ؟ دوٚپمَس یہِ چھُ مشغوٗلیت، کیٛاہ رۄبَن فرمو روز تہٕ أتھۍ سۭتۍ، اَسہِ کیٛاہ کَرِ، پَر تہٕ کَتہِ چھِ یہِ پَرٕنۍ، مگر ثواب کھوٚتُم نہٕ اَکھ تہِ. کیٛاہ یِتھ کٲٹھۍ کانٛہہ اِنسان اِمتِحان دِتھ آو سکوٗلہٕ منٛز، پَتہٕ چھُ گَرِ کَران پَرچہِ حال، کیٛاہ لیٚکھان چھُ کاغذَن پٮ۪ٹھ کاغذ، لیٚکھان چھُ کاپی پانٛژھ شےٚ لیٚچھِن، کٔژ نمبر ہُرمِس کِہیٖنۍ نہٕ، کیٛازِ نمبر کھَسہِ اَسہِ تیٚلہِ ییٚلہِ ہوٚتھ آسہِ لیوٚکھمُت. اِمتِحٲنی حالہٕ منٛز ییٚلہِ درٛاو پَتہٕ چھُ بِچور لیٚکھان کاغذ مشغوٗلیا چھَس، معلوٗم سپدیو اَکھ سُبحان اللہ کوتاہ قۭمتی چھُ. اَتھ سۭتۍ تھوٚو پَتہٕ بیٛاکھ کَتھ تہِ رَلٲیِتھ،